السلام علیکم بچو، أسۍ چھِ پَران شیفٲڈٕس ٹرٛیجہِ. اَسہِ چھُ سبق ترٛوومُت ییٚتٮ۪ن پٮ۪ٹھ چھُ اَسہِ پَرُن آز. تھٲیتو خیال، پیج نمبر 116، تھٲیتو خیال. آلدو ہی روز ٹُو پاوَر اینٛڈ ڈِگنِٹی، دَ شیفٲڈ رِمینڈ ایز ہمبل ایز ایوَر. پیٖپٕل لَوڈ اینٛڈ آنٲرڈ ہِم فار ہِز وِزڈَم، سِمپیتھی اینٛڈ گُڈنٮ۪س. He was kind and just to one and all. His fame as a fair and wise governor soon spread throughout the country. Now the governors of other provinces grew terribly jealous of him and began to talk to the king against him. They said, he is very dishonest and keeps for himself part of the money that he collects as tax from the people. Why did he always carry with him, they added, an iron chest? Perhaps he carried in it the treasure that he had secretly collected. After all, they said mockingly, he was an ordinary shepherd and could behave no better. Bas to khaya wali governor sun badshan banayat ek aise provinceuk. Now the governors of the although he rose to power and dignity, dokto chi karan taraki ms jare pines authority yan, then the shepherd remained as humble as ever. The youth ahdedar asna bawajood the youth taqat asna bawajood the osio remained as humble as ever. Yet put you in bro zindagi us guzaran yuro uth ms ain ka change daulat in sait طاقت یِن سۭتۍ، اٮ۪تھارٹی یِن سۭتۍ. پیٖپٕل لَوڈ اینٛڈ آنٲڈ یِم فار ہِز وِزڈَم، لوٗکھ ٲسۍ وٕنکٮ۪نَس تہِ أمِس تیُتُے عزت کَران یوٗتاہ اَمہِ برٛونٛہہ ٲسۍ أسۍ کَران. یہِ اوس پنٛنہِ دانٲیی سبہٕ، پنٛنہِ رحم دِلی سبہٕ تہٕ پنٛنہِ اَچھٲیی ہِنٛدۍ سبہٕ اوس یہِ سخ مشہوٗر. ہی واز کاینٛڈ اینٛڈ جَسٹ وَن اینٛڈ آل. یہِ اوس أمیٖرَس سۭتۍ تہِ تیُتھُے، غریٖبَس سۭتۍ تہِ تیُتھُے، پنٛنِس رعایَس سۭتۍ، زٔنۍ ٲسِن، مۄہنیوٗ ٲسِن، ساروِیَن سۭتۍ اوس یِہی طٔریٖقَس منٛز پیش. His fame as a fair and wise governor soon spread throughout the country. So, ٲسۍ مُلکَس منٛز اوس ڈُنڈوٗرٕ گوٚمُت أمۍ سٕنٛدۍ دیانتُک تہٕ أمۍ سٕنٛدۍ یہِ ہسا یہِ دانَے ہُنٛد ڈُنڈوٗرٕ اوس گوٚمُت. اگر ہسا چھُ کانٛہہ حُکمران بادشاہ سٕنٛدِس یہِ ہسا سلطنتَس منٛز حُکمرٲنی قٲبِل، عہدٕدٲری قٲبِل، سُہ ہسا چھُ یِہوٚے شِفٲڈ. Now the governors of other provinces grew terribly jealous of him. دوٚپُن باقٕے یِم پرٛووِنسَن ہٕنٛدۍ گورنر ٲسۍ، تِمنٕے لوٚگ ژَرنہِ أمۍ سُنٛد، تِمَن کھٹکیٛاو یہِ. اینٛڈ بِگِن ٹُو ٹاک ٹُو دَ کِنٛگ اگینٮ۪سٹ، یِم لٔگۍ بادشاہَس کَنہٕ بَرنہِ أمِس خِلاف. دے سیٹ ہی اِز ویری ڈِس آنٮ۪سٹ، یِم چھِ بادشاہَس وَنان یے بَد دیانت چھُ. اینٛڈ کیٖپٕس فار ہِمسٮ۪لٕف پاٹ آف دَ مٔنی دیٹ ہی کۄلٮ۪کٹٕس ایز ٹٮ۪کٕس فرٛام دَ پیٖپٕل. یُس لُکَن نِش أسۍ مٲلی وصوٗل کَران چھِ، ٹٮ۪کٕس وصوٗل کَران چھِ، یہِ چھِ تَمہِ منٛز تھاوان أڑہَن ژوٗرِ، یہِ چھُ بَد دیانت. وَے ڈِڈ ہی آلویز کیری وِتھ ہِم دِس ایڈِٹ اینٛڈ آیرَن چٮ۪سٹ، یِمو ووٚن بادشاہَس دوٚپُس یہِ کیٛازِ پَکناوان پرٛٮ۪تھ ساتہٕ ہو أکِس چھُس ٹرٛنٛک اَتھ تھوٚمُت، یہِ ٹرٛنٛک پَکناوان چھِ، اَتھ چھِنہٕ دِوان وٕچھنے کٲنٛسہِ، اَتھ نہٕ دِوان اَتھ لاگنہٕ، یہِ کیٛازِ چھُ تیٚلہِ پَکناوان یہِ سۭتۍ. پَر ہیپٕس یہِ کیریٖڈ اِن اِٹ دَ ٹرٛیجَر دیٹ ہی ہیڈ سیکرِٹلی کۄلٮ۪کٹِڈ. یہِ چھُ اَتھ منٛز یِہوٚے خزانہٕ، یُس ژوٗرِ ژوٗرِ یِم خزانہٕ جمع کوٚرمُت چھُ، یہِ چھُ أمۍ تھوٚمُت أتھۍ منٛز، تَوَے چھُنہٕ یہِ اَتھ دِوان وٕچھنہٕ کٲنٛسہِ. آفٹَر آل دِس سیٹ موکِنٛگلی، ہی واز این آرڈِنٔری شِفٲڈ اینٛڈ کوٚڈ بِہیو نو میٹر. وۄنۍ چھِ یِم تنزیہ کَران، تَنٕز کَران أمِس، ہے اَہن سا یہِ اوس معموٗلی پوٚہُل تہٕ یہِ لَگہِ ہا یَتھ، یہِ کہِ أمِس نِش کَرو توقع، یہِ کیٛاہ یہِ لَگہِ ہا گَورنَر، تہٕ یہِ حظ چھُ معموٗلی اِنسان اَکھ تہٕ أمِس تہٕ عہدٕدٲری کیٛاہ کٲم چھِ، یِتھ پٲٹھۍ وَنان چھُ.